اللہ، چون سانہِ رضا۔ کیٛاہ روح افزا کیٛاہ روح۔ ہایرن مومن ہایرن۔ خدایا۔ شانتی۔ اکھ مِنٹ۔ کلر کم آورا۔ اَتہِ ذاتِ راہ خلوص، یہِ زیارت مخصوٗص، یہِ زیارت۔ عالی مقامن عالی۔ محمد۔ اَتھ قربتس، اَتھ سفرس چھُ ذاتِ راہ خلوص۔ یہِ زیارت مخصوٗص عالی مقامن، یہِ زیارت۔ اللهم صل على محمد وآل۔ کرن طے منزلا لبن بیٛاکھ منزلا سیوٚدُے منزل۔ لبن بیٛاکھ منزلا۔ اللهم صل على محمد وآل۔ گٔیکھ زیارت قبول۔ سپٕنۍ مقبوٗل فی الحالٕے، سپٕنۍ مقبوٗل فی الحالٕے۔ خدایہِ صاحب دعا منٛگان، پروردگار، چٲنِس روضس نزدیٖک، یعنی چٲنِس قربتس نزدیٖک یِنہٕ خٲطرٕ چھِ، اَمہِ خٲطرٕ چھِنہٕ دُنیہٕکۍ دیار، اَمہِ خٲطرٕ چھِنہٕ دُنیہُک کانٛہہ مال متاع ضروٗرت۔ پروردگار، اَمہِ خٲطرٕ گژھِ أکِس اِنسانس خلوٗص آسُن۔ یہِ زیارت مخصوٗص عالی مقامن، مگر بیٚیہِ زیارتٕچ کتھ، چوٗنٛکہِ مضموٗن چھُ مضموٗنِ کربلا۔ یہِ صاحب بیٚیِس کربلاہس کُن، بیٚیِس زیارتس کُن اِشارٕ کران۔ خدایا، تور تہِ چھا سٲری واتان رۄپیہِ وٲلۍ؟ نہ، تیٚلہِ وٕچھو، اَڑٮ۪ن چھِ کرور بوٚد رۄپیہِ، مگر زیارت چھکھ نہٕ کٔرمٕژ۔ مگر وجہ کیٛاہ چھِ؟ وجہ چھِ تِمن چھُنہٕ خلوٗصٕے، تِمن چھےٚ سۄ معرفتٕے۔ اَوَے وَنان یہِ، اَتہِ چھِ ضروٗرت کَمیُک؟ خلوٗصُک۔ پروردگارا، پتہٕ مت ٲسۍ تنٕے کٲنٛسہِ نِش یہِ مال متاع، مگر ییٚلہِ تٔمِس امام ژھانڈان چھِ، پروردگار چھُس یکدم چاک کران۔ کران تاے منزل، لبن بیاکھ منزل آسیو لبن بیاکھ۔ گٔیَکھ زیارت سپٕنۍ مقبوٗل فی الحال۔ یعنی ارادٕ کران یہِ زٲہِد، بہٕ گژھٕ کربلا۔ سلام۔ پروردگارا، بحق حضرت زہرا سلام۔ زیارت چار دام آسُن۔ پروردگارا، ییٚمے ؤری کر پرٛٮ۪تھ زیارت چار دام آسُن۔ حج بیت اللہ کر نصیب۔ خصوصاً زیارت شام کر نصیب۔ ارادٕ کوٚرُن، ییٚلہِ ارادے یوت کران، اَکہِ منزلہٕ کھسان بیٚیِس۔ ییٚلہِ وۄنۍ گرِ نیرنُک سفر کران، لبان بیٛاکھ منزل۔ اما ییٚلہِ وۄنۍ حرمس نٮ۪بر واتان، یِم زٲیِر تور گٔمٕتۍ چھِ، وُنہِ چھِ نجفِ اشرفے آسان، نظر چھِ آسان، کر کرٕ بہٕ زیارت امام حسینس روضس۔ عزیزو، لبان بیٛاکھ منزل۔ یہِ زٲیِر کوتاہ بے قرار گژھان، ییٚلہِ یہِ نزدیٖک أمِس آسان یہِ گرِ ونان، بس وۄنۍ چھِ 20 کِلوٗمیٖٹر، أمِس آسان دھڑکن بڑان، لبان بیٛاکھ منزل۔ پتہٕ ییٚلہِ ونان چھِس، وۄنۍ چھِ 5 کِلوٗمیٖٹر۔ عزیزو، ییٚلہِ ونان چھِ گرِ، بس وۄنۍ وٲتۍ سٲنۍ امام حسینس نزدیٖک، وۄنۍ چھِ ییٚتٮ۪ن وسُن، ییٚتہِ پٮ۪ٹھ چھِ پایدٔلۍ گژھُن۔ بس یہِ زٲیِر آسان نظر دِوان، مےٚ کر گژھِ قبے حسین نظر۔ یہِ کوٗتاہ بس لبان، یی وَنان یہِ صاحب اَکہِ منزلہِ پٮ۪ٹھٕ بیٚیِس منزلس، بیٚیِس منزلس کھسان۔ پروردگارا، قسم چھِ أمِس حسین کربلا علیہ السلام، یِمو نہٕ وۄنۍ زیارت کٔر۔ پروردگارا، یا یِمو زیارت کٔر، ییٚمہِ ؤری کر بیٚیہِ نصیٖب۔ آمین۔ کرن تاے منزلا، لبن بیٛاکھ منزلا، لبن بیٛاکھ منزلا۔ گٔیَکھ زیارت اَتہِ ییٚلہِ اِمام حسینس روضس، قبرِ اطہرس روبرو کران چھِ نمازس۔ اللہ اکبر۔ بس ندا چھُس یِوان زیارت، زیارت۔ مگر امام حسین چھِ تورٕ فرماوان، بہٕ اوسَے چٲنسٕے زیارتس پیاران، مےٚ ژےٚ حضرت عباس اوسُے وَتہِ سوٗزمُت۔ أکِس مُجتہدس گوٚو سوال، امام جعفر صادقس تہِ گوٚو یِہوٚے سوال، یا امام، ییٚلہِ حض گرِ زٲیِر نیران، یہِ چھےٚ سٮ۪ٹھاہ بے قرار آسان، سٮ۪ٹھاہ بے قرار آسان، چوٗنٛکہِ وَتہِ چھِ آسان یہِ یی خیال کران، ییٚلہِ بہٕ کربلا واتہٕ، تَمہِ اندازٕ کرٕ جزا فضا، تَمہِ اندازٕ ژھٹہٕ باقہٕ کربلا وٲلۍ۔ یا امام، کیٛاہ وجہ چھُ ییٚلہِ زٲیِر تور واتان، چوٗنٛکہِ پتہٕ چھُنہٕ سُہ مُقام روزان، پتہٕ چھِ زیارت کران، چوٗنٛکہِ سُہ اثر چھُنہٕ آسان یُس أمِس۔ دوٚپنَس، بوزٕ سٲیِلا، سٲیِلا بوزٕ سوال کرن وٲلۍ۔ ییٚلہِ امام حسین زٲیِر نزدیٖک کربلا واتان، أمِس چھِ حضرت عباس بُتھِ سوزان جناب سٲیِل نِش۔ دپان چھِس، أہٕنٛدِس دِلس پٮ۪ٹھ تھاو دستہِ مُبارک، چوٗنٛکہِ یہِ گژھِ نہٕ زیادٕ بے قرار گژھُن ییٚتہِ، یہِ گژھِ نہٕ ییٚتہِ زیادٕ پان مارُن، یہِ چھُ سٮ۪ٹھاہ دوٗرِ پٮ۪ٹھ آمُت۔ ظٲہِرا یِہوٚے سبب چھُ، ییٚلہِ تور واتان چھِ، اَوَے چھِنہٕ زیادٕ بے قرار زٲیِر گژھان۔ گٔیَکھ زیارت۔ بس حضرت زہرا روٗزۍ۔ چوٗنٛکہِ وقت چھُ سٮ۪ٹھاہ، ذاکرن چھِ مرثی۔ دعا کہِ زمین کعبہ تہٕ زمین کربلا سپٕدۍ ہم کلام۔ گفتگو چھِ کران۔ کعبن لٔج پنٕنۍ شان، پنٕنۍ عظمت بیان کرٕنۍ۔ زمین کربلاہس برونٛہہ کُن لٔجِن پنٕنۍ عظمت بیان کرٕنۍ۔ کعبہ ونان، حضرت خلیل چھِ مےٚ اندر۔ کعبن لٔگۍ پنٕنۍ تعریف کرٕنۍ، حضرت خلیل چھِ مےٚ اندر۔ حجر اسود چھِ مےٚ اندر۔ صفا مروہ چھِ مےٚ اندر۔ حٲجِس چھِ یہِ زیارت فرض، یان سُہ مالدار گژھِ، تٔمِس چھِ گژھان میٲنۍ زیارت وٲجِب۔ اگر نہٕ کرِ، کٲفِر مرِ۔ زمین کربلا چھِ خاموش۔ زمین کربلا چھِ خاموش۔ مگر یہِ ذاکر ونان، خدا سوزنس رحمت۔ پروردگارا، یہِ سون سمُن کر قبول۔ آمین۔ پروردگارا، یِم یوت مجلس بوزنہٕ آے، مجلس بوزنہٕ یِن، سارنٕے ہٕنٛدۍ کر نام بنام روا۔ آمین۔ پروردگارا، بحق زہرا مرضیہ سلام علیہا، بیمارو چھُ التماس کوٚرمُت۔ پروردگارا، قسم چھی حضرت زہرا سٕنٛدِ تمہِ شکستہ پالو۔ بیٚیہِ چھی قسم بیمارِ کربلا سٕنٛدٮ۪ن تِمن گۄبٮ۪ن زنجیرن ہُنٛد۔ بیٚیہِ چھی قسم تٔمِس بیمار کورِ ہُنٛد، یۄس مدیٖنہٕ چٮ۪ن وتن پٮ۪ٹھ ٲس انتظار کران۔ پروردگار، یِم شہر گام مریض بیمار ہسپتالن منٛز بیمار، خصوصاً یتھ گامس منٛز، یتھ محلس منٛز، یتھ مجمس منٛز بیمار یا بیمار دار چھِ، ییٚمہِ وقتہٕ کرُکھ شفاء کلیہ عطا۔ آمین۔ مدِ نظر چھُم کینٛہہ بیمار، تِمو چھُ التماس کوٚرمُت، پروردگارا، ییٚمہِ وقتہٕ کرُکھ شفاء کلیہ عطا۔ آمین۔ پروردگارا، بحق علی اکبر علیہ السلام، قومُک جوان رچھُکھ آزار بلا۔ آمین۔ پروردگارا، ییٚمہِ قومُک بزرگ رچھُکھ آزار بلا۔ آمین۔ یِمن کر ایمان کامل عطا۔ آمین۔ بحق علی اصغر علیہ الصلوۃ والسلام، ییٚمہِ قومُک شیر خوار رچھُکھ آزار بلا۔ آمین۔ واریاہو بیٚنیو کوریو چھُ التماس کوٚرمُت۔ وۄمید چھےٚ کہِ ییٚمہِ دربارٕچ، نہ کہِ میانہِ دعا کرنٕچ، نہ ییٚمہِ دربارٕچ۔ دپان ذاکر صٲب، امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، ییٚلہِ کانٛہہ خالقس شفیع یعنی سید الشہداء، آسمانس پٮ۪ٹھ چھِ ملک بے قرار گژھان، عرش چھِ نٹان۔ عرض چھِ کران، پروردگارا، یہِ چھِ انان حسین کربلا شفیع، أمۍ سُنٛد دعا کر تہٕ مستجاب۔ پروردگارا، یِمن کورٮ۪ن ہٕنٛز، بیٚنٮ۪ن ہٕنٛز کۄچھ خٲلی چھِ، نا اُمید چھِ۔ پروردگار، ییٚمہِ ؤری کر تِہنٛز کۄچھ آباد۔ اولادِ صالح کر عطا، اولادِ نیک کر عطا۔ پروردگارا، بحقِ امام زمان علیہ السلام رہبر معظم کر پننِس مشنس منٛز کامیاب۔ پروردگارا، تس کر طول عمر عطا۔ پروردگارا، تس کر ہمو تہٕ غمو نِش تھاوُن محفوظ۔ پروردگارا، قسم چھِ امام زمان علیہ الصلوۃ والسلام سٕنٛدِ تمہِ ظہوٗرُک، یتھ أسۍ انتظار چھِ کران۔ پروردگار، اسرائیلٕچ حکومت کر نیست نابود۔ یا اللہ۔ امریکہٕچ حکومت کر نیست نابود۔ پروردگارا، یِم مسلمان چانہِ ظٲلِم ہٮ۪نہٕ آمٕتۍ، پروردگارا، تِمن کر آزٲدی عطا۔ خصوصاً فلسطین کٮ۪ن مسلمانن، غازہ کٮ۪ن مسلمانن کر، فلسطین کٮ۪ن مسلمانن کر آزٲدی عطا۔ امام زمان۔ اللهم صل على محمد۔ دعا اکہِ زمین کعبہ۔ کیٛاہ خیال گوٚس؟ دوٚپُن چھِ مے پٮ۪ٹھ مے کُن اقتدا خاصن تہٕ عامن مے۔ چھِ مے پٮ۪ٹھ خانہ خدا، مے کُن اقتدا خاصن تہٕ عامن۔ چھِ مے پٮ۪ٹھ خانہ خدا۔ صل على محمد۔ بوے ہورے مےٚ محترم جاے امان۔ تھوٚد پہن ؤنِو سبحان اللہ۔ کر بندن میٲنۍ زیارت فرض۔ ذوالجلال، ذوالجلال۔ پروردگار کرنٲوِن سون پرُن قبول۔ اگر تانۍ کیٛاہ گوٚو نِدا، میانہِ خیال گوٚو زمین پاکس پننہِ جایہِ۔ میٲنۍ عظمت کۭژاہ چھِ پروردگارن بُلند کٔرمٕژ۔ یکدم آس نِدا۔ دپان تانۍ زبانہِ قدرت گوٚو یوہے نِدا۔ سر بسر خطا یہِ چٲنۍ راے۔ چھِ سر بسر خطا یہِ چٲنۍ ہے زمین کعبہ، یہِ چون سونٛچُن چھُ غلط۔ یہِ خیال ترٛاو دِلہٕ منٛز۔ مےٚ کوٚر گۄڈَے عرض، بہٕ دِمہٕ نِشاندہی، مضموٗن چھُ سٮ۪ٹھاہ تٔتھۍ۔ کیٛاہ نِدا گوس؟ نِدا گوس، مےٚ چھُ دیُتمُت کربلاہس رُتبہ جُدا۔ سبحان اللہ۔ یقین کٔرِو، پنٕنۍ دِل واتنٲیِو، پنُن دِل واتناوو کربلٕچ زٔمیٖن منٛز۔ ییٚلہِ آلو آسہِ آمُت زٔمیٖنہِ کعبس، زٔمیٖنہِ کعبہ، یہِ خیال ترٛاو، مےٚ چھُ دیُتمُت کربلاہس رُتبہٕ۔ مگر کیُتھ رُتبہٕ؟ پرٛٮ۪تھ زٔمیٖنہِ کھۄتہٕ بالایے۔ پرٛٮ۪تھ زٔمیٖن کھۄتہٕ یا زٔمیٖنا، مےٚ چھُ دیُتمُت کربلاہٕچ زٔمیٖن پرٛٮ۪تھ زٔمیٖن کھۄتہٕ سٮ۪ٹھاہ مرتبہٕ۔ زٕ قطرٕ کھۄتہٕ کم مثال کیٛاہ دِژٕن زٔمیٖن کعبس؟ سبحان اللہ۔ اے پروردگار، قسم چھی أمِس امام حسین سۭتۍ، تٔمِس چھی خاص۔ کرکھ نا ییٚمہِ ؤری اَسہِ بیٚیہِ زیارت چار نماز نصیب۔ اے زٔمیٖن کعبہ، ژٕ قطرٕ کھۄتہٕ کم، سُہ بحرِ بے حدا، سُہ چھُ سمندر کھۄتہٕ طویل، ژٕ چھُکھ سمندرس نِش اکھ آبہٕ قطرٕچ مثال۔ کتھ نِش؟ زٔمیٖن کربلا۔ تمہِ کیٚنٛہہ برکت ژےٚ تہِ واتان۔ ہے، تمہِ کیٚنٛہہ برکت چھے ژےٚ تہِ عظمت گژھان۔ سبحان۔ سبحان۔ یعنی دَچھَس یِوان۔ کرہان ناے کربلا تہٕ حسین پیدا۔ او کعبس عدن ٲس نہٕ جاے، کعبس عدن ٲس نہٕ جاے۔ اگر نہٕ بہٕ امام حسین علیہ الصلوۃ والسلام دُنیاہس انہٕ ہن، زمین کعبہ، چٲنۍ جاے چھِ، اتھ چھِ ونان زمین عدن، یعنی ییٚمہِ پٮ۪ٹھ انسان سٕنٛز میٚژ چھِ آمٕژ تُلنہٕ۔ اوے پیوٚو انسانس ناو آدم، چونکہ أمۍ سٕنٛز میٚژ چھِ زمین عدن۔ ژےٚ نہ ٲسٕے نہٕ مقام یتھ دُنیاہس منٛز، ٲسٕے چٲنۍ جاے، ببرکت جناب سید الشہداء۔ پٔرِو سا۔ اللهم صل على محمد وآل محمد۔ بہٕ کیٛاہ کرٕ؟ زیارتٕکۍ وصف بیان، درجات بیان۔ بس بہٕ وَنہٕ یُتُے، دۄہے پیوٚو جناب امام جعفر علیہ الصلوۃ والسلام تشریف فرما۔ تانۍ آو اکھ صحابی، سٮ۪ٹھاہ بُزرگ اوس۔ عرض کوٚرُن، سلام ؤنِو یا امام زمان علیہ الصلوۃ والسلام، میانہِ خٲطرٕ کٔرۍتو دعا، مےٚ حض چھِ 38 حج کٔرمٕتۍ پایدٔلۍ۔ یا امام، اتہِ کٔرۍتو خالقس کُن دعا، مےٚ گٔژھ عمرِ منٛز طویل گژھٕنۍ۔ کیازِ؟ بہٕ کرٕ ہا بیٚیہِ زٕ حج، تاکہِ 40۔ امام چھُس ونان، نیر، خدا کٔرنے، خدا کٔرنے عمرِ منٛز اضافہٕ، تاکہِ بیٚیہِ زٕ حج کرکھ پایدٔلۍ۔ یا امام، خدایس کُن شُکر، تۄہہِ کوٚروٕ میٲنِس حقس منٛز دعا۔ بوز سٲری، کیازِ کوٚرمے دعا؟ ییٚلہِ بیٚیہِ زٕ حج بجا انکھ، تمہِ پتہٕ یِنے 40 حج۔ ییٚلہِ 40 حج انجام تہٕ تمہِ پتہٕ میلنے اکہِ زیارتٕکۍ ثواب۔ اللهم صل على محمد وآل محمد۔ تمہِ پتہٕ کری خالق نامہ اعمالس منٛز اکہِ زیارتٕکۍ ثواب۔ سبحان۔ بس۔ دوستدارو، زمین کربلا چھنہٕ کٕہٕنۍ تہِ کلام۔ وُنہِ چھِ پنٕنۍ فضیلت بیان کران زمین کعبہ، مگر یہِ ندا کتھ طرفہٕ گوٚو؟ یہِ گوٚو خداے سٕنٛدِ طرفہٕ۔ شاید آسہِ آمُت، بس عزیزو، کتھ، شاید آسہِ آمُت ندا زمین کربلاہس، زمین کربلا کھول سا زبان، ژٕ کیازِ خاموشی کٔرِتھ؟ زمین کربلا، ژٕ کیازِ نہٕ پنٕنۍ زبان وا کران؟ وَن سا پنٕنۍ فضیلت أمِس زمین کعبس۔ شاید ما آسہِ گوٚمُت، یہِ چھُنہٕ کُنہِ جایہِ لیکھِتھ، بہٕ چھُس وَنان از زبانہِ حال، خبر شاید ما آسہِ ندا گوٚمُت زمین کربلا منٛز۔ خدایا، مےٚ کتہِ سخت چھُ خدایا، مےٚ علی اصغرن، علی اصغرن تریش تریشن ٹۄکہٕ سوٗر کوٚرمُت چھُ خدایا۔ پروردگارا، بہٕ کرا پنٕنۍ عظمت بیان، مگر مےٚ چھِ علی اصغرٕنۍ تریش تریشن، علی اکبرٕنۍ تریش تریشن ٹۄکہٕ سوٗر کوٚرمُت۔ مےٚ چھے نہٕ سخت زبان کھولنس۔ عزیز صٲب، دان قسم۔ دین دار۔ چھُم کیٛاہ تمکیٖن چھُم۔ بس جلوانہ کٔرِتھ۔ اے، آز چھِ جواب دِوان زمین کربلا۔ ییٚمۍ وُچھ علی اکبرس نیزٕ یِوان۔ ہاے، ییٚمۍ وُچھ حضرت عباسس شانن پارٕ پارٕ گژھان۔ ہاے، ییٚمہِ زمین کربلا وُچھ حضرت قاسم سٕنٛدِس بدنس مسمار گژھان۔ ہاے، کیٛاہ سکت آسہِ زمین کربلا۔ ہاے، کۭژاہ دۄکھٕ لٔدٕنۍ آسہِ زمین کربلا۔ دین دار۔ خدایا، بہٕ دِمہٕ ہا جواب، مگر مےٚ چھَنہٕ سکت۔ خدایا، بہٕ کۄس زبان کھولہٕ؟ مےٚ وٕچھنا سکیٖنس تمنگ لایان خدا۔ قبرِ چھِ حضرت زہرا سٕنٛز۔ بس اکھ اکھ پٔچھ قطرہ دِزِ، کیٛازِ یتھ معرکس منٛز آسہِ آمٕژ فاطمہ زہرا۔ یُن چھُ ضروٗر، کیٛازِ چھُس یُن ضروٗر؟ امام حسین سٕنٛدٮ۪ن تِمن زخمن چھُس نا اوٚش۔ تٔمِس چھُ نا یُن امام حسین سٕنٛدٮ۪ن زخمن اوٚش۔ علی اکبرس سیٖنس چھُس نا کرُن اوٚش مرہم۔ ؤنِو ڈل کرو دین دار۔ زمین کعبہ بوز۔ چون ہوو چھُ یِوان، چون ہوو چھُ یِوان، سُہ چھُ گرِ رۄخصت ہٮ۪تھ نیران۔ مگر میون ہوو آو جلایہِ بدن کرنہٕ۔ چون ہوو چھُ یِوان، سُہ چھُ واپس نیران۔ مگر میون ہوو گوٚو ییٚتہِ زٔمیٖنہِ منٛز دفن۔ امام حسینٕنۍ غریب۔ عزادارو، یا چھِ روایت ووت دوٚیمہِ امام حسین کربلا، یا ووت ترٛیٚیمہِ کربلا۔ مگر ییٚلہِ امام عالم کربلہٕکِس میدانس منٛز نزدیٖک ووت، اَتہِ کوٚرُن یارن اصحابن حضرت عباسس فرمٲیش، خۭمہٕ کر برپا۔ ییٚلہِ خۭمہٕ برپا کٔرِکھ، عزادارو، آیے حجاب چھِ خۭمن منٛز بِہِتھ، یا تہِ چھِ آیے حجاب خۭمن منٛز بِہِتھ، یا تہِ گٔے خۭمہٕ منٛزٕ واک۔ وفادار مالہِ میون۔ مےٚ وَن سا، أسۍ کوٚت وٲتۍ بیٚیہِ لٲگۍ۔ یا تہِ تھوٚو، یا تہِ شیٖرِکھ خۭمہٕ، یا تہِ سنبھٲلِکھ خۭمہٕ، یا تہِ گٔے خۭمہٕ منٛز بار۔ اے بایا، مےٚ وَن پوٚز، أسۍ کوٚت وٲتۍ؟ یَتھ فاطمہ زہرا وٕچھ مالِنیو۔ سۄ ٲس نا خاک بر سر کٔرِتھ بیٚنہِ لٲگِو۔ مےٚ چھِ دِلس گھبراہٹ۔ گویا، بہٕ چھُس کھوژان۔ اے، یہِ کِژھ زٔمیٖنا؟ اے، یہِ کِژھ زٔمیٖنا؟ زینب چھِ کھوژان۔ نہ، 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 اکھ یَتھ وَنان کرو تُہۍ چھِو انتظارس۔ بہٕ ترٛاوٕ مرثی، بہٕ پَرٕ کینٛہہ مِصرٕ، بہٕ کَرٕ مرثی تٔتی۔ بابا، مےٚ ووٚنُے نا، مےٚ ووٚنُے نا، چون بوے نیران، سۄ رۄخصتس نیران، تٔمِس پتہٕ پتہٕ نیران۔ سٲری تٔمِس وَنان، تورٕ یہِ توٚرُکھ، سارنٕے آسان اُمید سُہ یی واپس۔ مگر میون بوے تہِ تٔمۍ کوٚرُکھ، میون بوے تہِ تٔمۍ کوٚرُکھ، مےٚ ووٚن نظر کران، کوٚرُکھ مدیٖنہٕ۔ کِژھ مہمان نوٲزی کٔرٕکھ امام حسین۔ کیُتھ سوال کوٚرُکھ مظلوٗمِ کربلا۔ کوٚرُکھ حضرت زہرا روٗز۔ بس یِہوٚے گوٚو پَرُن، یِہوٚے گوٚو حضرت زہرا آسہِ نا ییٚتہِ۔ امام حسینٕنۍ غریٖب۔ فاطمہ زہرا وٕچھ جناب زینبس خیمس منٛز یَتھ کران۔ کوٚرُکھ مدیٖنہ۔ کیٛازِ وٕنکیٚس چھِ فاطمہ زہرا کربلا وٲتمٕژ، کٲفلس پتہٕ۔ ودان حسین میانیو۔ مےٚ تا قیامت ووت وٕچھنا موج لٲجِیو۔ تمام پٔکِتھ چھَس ہٮ۪کان حسین میانیو۔ اما چانہِ امان ڈٔکۍ ڈٔکۍ پکان چھسے دیدٕ۔ ییٚلہِ امام حسین، مےٚ کوٚر گۄڈے وقت چھُنہٕ کیٛاہ ٹایم۔ ییٚلہِ امام حسین علیہ الصلوۃ والسلام اَتہِ پڑاو ترٛوو، خٕمہٕ برپا کٔرِتھ، أسۍ چھِ بوزان جناب فاطمہ زہرا وٕچھ حضرت زینب یَتھ استاد۔ وۄنۍ ژےٚ ووتُکھ کربلا، وۄنۍ چھے صبرن تنگ، وۄنۍ چھے بٮ۪مار للوُن، وۄنۍ چھے حضرت عباس نہِ شانہٕ للوٕنہِ۔ اما دوستدارو، اگر کیٛاہ وَنان یہِ ذاکر، یا حسین کٔرِو حسین۔ کیٛاہ چھُ وَنان امام حسین؟ ییٚلہِ نہٕ معلوٗم گژھان، ظٲہِرن چھِ زانان، باطنی چھِ زانان امام عالم بہٕ کوٚت ووتُس۔ سٲلِم احوال چھِ زانان، مگر دوستدارو، اکھ بُزرگا وُچھ، یہِ اوٚن ناد دیُت۔ دوٚپنس، بُزرگا، مےٚ وَن تہٕ زٔمیٖن کیٛاہ وَنان؟ عرض کوٚرُن، یا امام، یَتھ چھِ وَنان شادِ فُرات۔ دوٚپنس، بیٚیہِ کانٛہہ ناو؟ دوٚپنس، بیٚیہِ چھُس ناو نینوا۔ دوٚپنس، بیٚیہِ کانٛہہ ناو؟ دوٚپنس، بیٚیہِ چھُس وَنان زٔمیٖنِ کربلا۔ اگر تُہۍ مےٚ ساتھ دِیِو، تُہۍ چھِو امام حسینن، بہٕ وَنہٕ یہِ۔ اگر تُہۍ ساتھ دِیِو، امام حسینس کٔرِو۔ اتھ امام پاکہِ سیوٚدُے وۄنۍ چھِ کربلاہُک ناو بوزان۔ کربلایُک ناو اتھ امام پاکہِ کربلاہُک ناو بوزان۔ روے مبارکس مستقیم، سردی پھیٖرِس رویس، نفس ژایس پانس، کمہِ ساتہٕ ییٚلہِ بوٗزُن کربلا۔ اوس کڑان، روزُن لالُن، آہوٗ سوزان، آہوٗ اوس روٗد نہٕ تاپھ، گٔے بے تابو۔ امام سٕنٛدِ ودنو، امام سٕنٛدِ۔ تمہِ حال چھِ امام حسینن فریاد، سٲری کربلاہس منٛز یِم یار ہمراہ چھِس، یار بٲے ہمراہ چھِس، سٲری ودان۔ کمہِ ساتہٕ ییٚلہِ فاقہٕ ژٔج امام حسین۔ مگر کیٛاہ اوسُکھ فرماوان؟ اوسُکھ فرماوان، اوٚش چھۄیہِ ترٛاوان، اوٚش۔ علی اکبر پوٚترو، یِہوٚے گوٚو زٔمیٖن۔ کیٛاہ فرمٲیش کٔر جناب سۭتۍ؟ عباس بھائی وۄنۍ چھُکھ نہٕ وٕچھٲنی۔ عباس بھائی وۄنۍ چھُکھ نہٕ وٕچھٲنی، کر سا کٲم نسا۔ علی اکبر پوٚترٕ وۄنۍ چھُکھ نہٕ وٕچھٲنی، کر سا کٲم برپا۔ ییٚتی جناب سکینس گوش وارنم عباس اوس اورٕ اوٚش چۄیہِ ترٛاوان۔ اوٚش عباس بایو، کٔرِو ییٚتی مُقام، سپُد سون سفر تمام۔ اے احباب، بوٗزِو کیٛاہ فرموو امام عالمن، خوٗن ہارن والا، ییٚتی اَسہِ خوٗن ہار۔ عباس بایو، عباس بایو، کٔرِو ییٚتہِ جایہِ مُقام، سپُد سون سفر تمام، سپُد سون سکیٖنس لاینم تپنجہِ، ییٚمِس سکیٖنس نِنم گوشوار۔ اما دوستدارو، ییٚلہِ سُہ دۄہ ووت، ییٚلہِ امام عالمس درٛاو قداوار بوے رۄخصت ہٮ۪تھ، پتہٕ پتہٕ چھُس پکان، عرض کران، آگہٕ میانہِ، ژٕ مےٚ پتہٕ پتہٕ چھُکھ پکان، واپس کیازِ چھُکھ نہٕ نیران؟ دوٚپنس، بہٕ ہسا فوجٕکۍ سردار وۄدے عباس۔ اے آگہٕ میانہِ، بہٕ اوسُس فوجُک سردار، مگر وۄنۍ ییٚلہِ نہٕ فوجی روٗد، بہٕ کَمیُک سردار؟ اے بوے، بہٕ کَمیُک سردار؟ بہٕ نیرٕ، بہٕ تہِ نیرٕ مٲدان، بہٕ کَرٕ جان فدا۔ مگر دوستدارو، ییٚلہِ امام عالمس علیہ الصلوۃ والسلامس قتل گاہ منٛز صدا گوٚو، السلام علیک یا ابا عبداللہ، مگر عباسن کوٚرُے جان فدا۔ کیٛاہ حسین کٔرِو؟ مگر کِتھ کٔنۍ درٛاو مظلومِ کربلا؟ بوے عمار کمرس چھُس خم گوٚمُت۔ دپان رٮ۪وایتن منٛز چھِ اکہِ خٕمہٕ درٛاے جناب زینب، بیٚیہِ خٕمہٕ منٛز درٛاو سید شہدا۔ اکہِ اندٕ پکان پھٔٹۍ پھٔٹۍ جناب زینب، بیٚیہِ طرفہٕ وٕچھان امام حسین۔ حضرت زینبن کوٚر امام حسینس سوال، بایہِ ژٕ کیازِ ڈٔلۍ ڈٔلۍ پکان؟ دوٚپنس، بیٚنہِ، بہٕ تہِ کرے یِہوے سوال، ژٕ کیازِ ڈٔلۍ ڈٔلۍ پکان؟ دوٚپنس، عباسن لر ترٛٲو بیٚنہِ لٔج۔ کِتھ کٔنۍ درٛاو؟ درٛاو بٲے وَتہِ۔ ییٚلہِ کران آسان تھپھ ورٲے۔